مگر یہِ نہٕ ژوٗرن تہِ ووٚن، یہِ نہٕ ژوٗرن تہِ ما ووٚن أمِس حقیٖقت بہٕ کُس چھُس؟ ہے، ما حض ووٚننس۔ ژوٗرن ووٚن یُتُے یوت، مےٚ چھُ عیال، مےٚ ترٛاو یَلہٕ۔ باقٕے ما ووٚننس کِہیٖنۍ۔ مگر وۄنۍ چھُ سون نبی تہِ تہِ زانان، یہِ ژوٗرٕ سٕے ٲس پتہ، ٲس یہِ نہٕ ابو ہریرہ تہِ ترٛٮ۪ن دۄہن فِکرِ توٚر۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیو وٕچھ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ وسلم۔ جنازٕچ نماز چھِ پران محمد عربی صلی اللہ علیہ وسلم۔ ابو سعید خدری کرن بیان رضی اللہ تعالیٰ، دپان، قال بینما رسول اللہ صلی اللہ علیہ وسلم یصلی باصحابہ اذ دخلن علیہ۔ اچانک کٔڑ نمازِ دورانٕے پنٕنۍ نالان نٮ۪بر، نالانہِ مبارک لویُکھ پانس نِش دوٗر۔ نمازِ اندرٕے صحابہٕ تہِ کوٚڑ نمازِ اندرٕے پنٕنۍ نالان نٮ۪بر تہٕ لگٲیُکھ دوٗر۔ نمازِ اندرٕے کوٚر نبی رحمت صلی اللہ علیہ وسلم نالان نٮ۪بر، دوٗر لگٲیِکھ۔ صحابو وٕچھ نمازِ اندرٕے کٔڑ تِمو تہِ نٮ۪بر، لگٲیِکھ دوٗر۔ سلام پھِرنہٕ پتہٕ دوٚپُکھ صحابو، کیٛاہ دٔلیٖل گٔے؟ تۄہہِ کیٛازِ کٔرۍ پنٕنۍ نالان؟ دوٚپُکھ، اَسہِ حض وٕچھ نالان کڑان تُہۍ یا رسول اللہ صلی اللہ علیہ۔ اَسہِ دوٚپ، نالان گٔے، وحی گٔے نٲزِل، نالان چھِ نٮ۪بر کڑٕنۍ، اَسہِ تہِ کڑ أتھۍ سۭتۍ۔ دوٚپُن، یہِ اوس جبریٖل آمُت علیہ الصلوۃ والسلام، نہ حض یُس تۄہہِ کھۄرٕ بان لٲگِتھ، نالان لٲگِتھ، اَتھ چھِ ناپٲکی لٲرِتھ یا رسول اللہ صلی اللہ علیہ۔ یہِ اوس نہٕ معلوم پانس نبی رحمت صلی اللہ علیہ وسلمس۔ نالان چھُ لٲرِتھ ناپٲکی، نبی رحمت صلی اللہ علیہ وسلمس اوس نہٕ معلوم۔ یہِ چھُ ونان، نبی صٲبن کٔرۍ جنازس دوران کھۄرٕ بان نٮ۪بر، صحابیو تہِ کٔرۍ نٮ۪بر، جنازٕ چھُکھ لوگمُت۔ جناز چھےٚ لٲجمٕژ رسول کریم صلی اللہ علیہ۔ تٔمِس مولویس چھُ ناو عاشق سلفی، یاد تھٲیزیو۔ سُے چھُ اتھ فیس بُکس پٮ۪ٹھ کیٛاہ تام کلپا چھِ تٔمۍ دِژمٕژ۔ تُہۍ ٲسِو ونان نبی صٲب چھُ دِلٕکۍ حال تہِ زانان۔ أمۍ رسول کریم صلی اللہ علیہ وسلم یِمو لٲج جنازٕچ نماز۔ اور جنازٕچ نماز دوران کٔڑِکھ پنٕنۍ کھۄرٕ بان، امہِ برونٛہہ نہٕ، یعنی نماز چھکھ لٲجمٕژ، نماز جنازہ چھِ پران، اتھ دورانٕے کٔڑِکھ پنٕنۍ نالانہِ مقدس نٮ۪بر۔ صحابیو تہِ چھِ اقتدا کٔرمٕژ، یِم چھِ اقتداہس منٛز، یِمو تہِ کٔڑ نمازِ دورانٕے، یعنی جنازس دورانٕے پنٕنۍ کھۄرٕ بان نٮ۪بر۔ ییٚلہِ اختتامس واتنووُکھ، یہِ جنازٕ سپدووُکھ، امہِ پتہٕ کوٚر صحابو سوال، اے سانہِ محبوب علیہ الصلوۃ والسلام، تۄہہِ کیازِ حض کٔڑوٕ پنٕنۍ نالانہِ مقدس نٮ۪بر؟ ییٚلہِ حض تۄہہِ کٔڑوٕ، اسہِ حض باسیو شاید چھِ وحی گٔمٕژ نٲزِل، أزکہِ پٮ۪ٹھ چھِ اسہِ نالان پنٕنۍ کھۄرٕ بان کڑٕنۍ نٮ۪بر جنازس دوران۔ نبی صٲبن فرموو، خطا، یہِ نہ چھُنہٕ دٔلیٖل، بلکہِ بہٕ اوسُس جنازس اندر، أسۍ ٲسۍ جنازس اندر، رۄبن کوٚر جبریٖل نٲزِل، جبریٖل آو، اے محبوب علیہ الصلوۃ والسلام، چٲنِس نالانہِ مقدس چھِ گندگی لٲرِتھ۔ تۄہہِ آسہِ حدیث بوٗزمُت، اتھ چھو گندگی لٲرِتھ، یہِ کٔڑِو نٮ۪بر۔ یعنی کمہِ آیہِ چھُ تِمن ٹاس؟ نبی صٲبٕنۍ ذات بنٲوٕن اختلافُک جڑ۔ تُہۍ ٲسِو ونان نبی چھُ دِلُک حال تہِ زانان، تٔمِس کیازِ ٲس نہٕ تَمہِ ساتہٕ پتہ نالانہِ مقدس چھُ ناپٲکی؟ سوال کوٚرُن نا؟ مگر گۄڈٕنیتھ دِمہٕ ہا بہٕ تٔمِس جواب، عقلی جواب دِمس، محبتُک جواب دِمس۔ ژےٚ اگر یہِ کتھ ؤنِتھ، تلم مےٚ تار گۄڈٕ اکھ کتھ فِکرِ، کۭتیاہ مسلہٕ چھِ امہِ منٛز نیران۔ حدیث چھُ صحیح، حدیثس کرو نہٕ أسۍ انکار، أسۍ چھِنہٕ منکر حدیث۔ مگر منکر حدیث چھُ سُہ، ییٚمۍ حدیث ظٲہری طور پوٚر، مگر امہِ حدیث کِس سمندرس منٛز ووٚتھ نہٕ۔ گۄڈٕنیتھ وٕچھ شان کیٛاہ چھُ نبی صٲبٕنۍ صلی اللہ علیہ، کہِ بۄنہٕ چھُ زٔمیٖنس پٮ۪ٹھ چھُ نالانہِ مقدس لٲگِتھ لٲگِتھ تشریف تھاوان یا قدمِ ناز کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ فرشتن ونان، وٕچھِو کیُتھ نالان چھُ لٲگِتھ میٲنِس محبوبس۔ جبریل چھُ نالانٕچ خبر وسان، خبر ہٮ۪تھ وسان زٔمیٖنس پٮ۪ٹھ۔ یہِ اوس گۄڈٕ تِمن لوٗکن جواب، خبر قیامت کِس صُبحس تام ما نیرِ ہا کانٛہہ شخص، سُہ ما دپہِ ہا نبی صٲب چھُنہٕ کِہیٖنۍ زانان، أمِس اوس جبریل وسان۔ جبریل وسان، جبریلٕے اوسُس خبر دِوان۔ شاید تِم ما دپن جبریل چھُ نبی صٲبُن اُستاد، رۄبن ہا کوٚر یہِ مسلہٕ حل۔ دوٚپنس، أمِس نالانٕچ خبر۔ یہِ جبریٖل حض چھُ تیُتھُے، یہِ حض چھُ خادم نبی صٲبس۔ اگر نالانس کُنہِ ساتہٕ ناپٲکی آسہِ لٲرِتھ، جبریٖل چھُ یہِ خبر دِوان نبی صٲبس۔ اُستاد ما ہیٚکہِ، یُس اُستاد آسہِ، اُستاد چھُنہ شاگرد سٕنٛدِ کھۄتہٕ تھوٚد۔ اہن حض، بہٕ وَنو تۄہہِ اکھ کتھ، اگر اُستاد ما کرون امہِ کامہِ خٲطرٕ مُقرر، امہِ کامہِ خٲطرٕ گژھِ آسُن خٲدِم۔ امہِ کامہِ خٲطرٕ کُس گژھِ آسُن؟ خٲدِم۔ گۄڈٕنیُک اوس یہِ جواب تِمن لوٗکن، اگر کانٛہہ شخص ما کڑِ ہے قیامتس تام ما نیرِ ہا کانٛہہ شخص، سُہ ما دپہِ ہے کُنہِ ساتن جبریٖلس، جبریٖلٕے چھُ اُستاد نبی صٲبس۔ اور بیٛاکھ عظمت چھِ یہِ، نبی صٲب، رب سُنٛد ذات، یُس منزہ تہٕ پاک چھُ۔ یِتھ پٲٹھۍ نبی صٲبنِس روے مبارکس اوس تعریف کران، نبی صٲبنِس روے مبارکس پٮ۪ٹھ ٲس نظر رۄبس، تعریف اوسُس کران۔ مویہِ وولایلن پٮ۪ٹھ ٲس نظر رۄبس، تعریف اوسُس کران، القاب اوسُس یاد کران رسول رحمت صلی اللہ علیہ وسلم۔ تمہِ آیہِ ٲس اتھ نالانِ مقدسس پٮ۪ٹھ تہِ نظر رۄبِ کائناتس۔ یہِ چھُ شان نبی، یہِ چھُ شان نبی صٲبُن۔ یہِ چھُ نبی صٲبنِس نالانِ مقدسٕچ شان۔ اور اگر ژٕ یِہوٚے مسلہٕ اوسُے تُلُن، ژےٚ گوٚوُے نا اَکہِ لَٹہِ تہِ یہِ خیال؟ کتاب الوقاتہس اندر چھُ، بخاری شریف کتاب الوقاتہ۔ ییٚمہِ ساتن ابو ہریرہ رضی اللہ تعالیٰ عنہ مقرر کوٚر رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، ژےٚ چھی اتھ مکانس کمرٕ زٕ، اکھ کمرٕ کرو مقرر امہِ کامہِ خٲطرٕ کہِ یُس اتھ ماہِ رمضانس منٛز زکوٰۃ گژھِ جمع۔ لوٗکھ دِن ماہِ رمضانس اندر زکوٰۃ، زکوٰۃ گژھِ جمع۔ اور امہِ زکوٰۃ خٲطرٕ کوٚرُکھ مقرر اکھ کمرٕ حضرت ابو ہریرہ رضی اللہ تعالیٰ سٕنٛدِ مکانُک۔ حضرت ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ۔ فرمان یُتھُے نبی اکرم صلی اللہ علیہ وسلم صبحٲے کوٚر اعلان، فرمان عصر نماز تامتھ چھِ گلن ہٕنٛدۍ ڈیر گٔمٕتۍ جمع۔ یُتھُے بیان کوٚرُکھ، زکوٰۃ دِیِو سا ماہِ رمضانس اندر۔ فرماوان گلٕکۍ ڈیر گٔے جمع عصر نماز تامتھ۔ فرماوان امہِ پتہٕ تہِ چھِ بیٚیہِ یِوان راتھ، گۄڈٕنِچ راتھ آیہِ۔ کیٛاہ آیہِ؟ گۄڈٕنِچ راتھ آیہِ، گلہٕ چھُ میٲنِس دولت خانس منٛز جمع، میٲنِس کمرس منٛز جمع۔ فرماوان امہِ دۄہ رٲژ آو ژوٗر۔ کیٛاہ؟ ژوٗر آو۔ فرمان بہٕ گوس نصف رٲژ بیدار، یہِ چھُ امام بخاری درج کوٚرمُت کتاب الوقاتہس اندر۔ فرمان بہٕ گوس بیدار، مےٚ کٔرٕم ژوٗرس تھپھ۔ مےٚ کٔرٕم ژوٗرس تھپھ، دوٚپمس، بہٕ نِمتھ ژٕ نبی صٲبنہِ بارگاہ۔ فرمان أمۍ کوٚر میون سوال، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، بہٕ چھُس بچہٕ وول، بہٕ چھُس عیال بار، أزکہِ بعد کرٕ نہٕ بہٕ ژوٗر کینٛہہ، مگر مےٚ دِ معٲفی۔ نبی صٲبس مہٕ کر یہِ حال بیان کینٛہہ، نبی صٲبس مہٕ وَن یہِ، مےٚ مہٕ نہِ نبی صٲبنہِ بارگاہہِ منٛز کینٛہہ، بہٕ چھُس غریٖب، مےٚ ترٛاو یَلہٕ۔ فرمان مےٚ آو آر، مےٚ آو آر۔ أہنٛدِ یُس أمۍ التجا کوٚر، یُس أمۍ عیالُک معاملہٕ تُل، مےٚ آو آر تہٕ مےٚ ترٛوو یہِ یَلہٕ۔ فرماوان بیٛاکھ راتھ آیہِ، یہِ آو بیٚیہِ۔ مےٚ روٚٹ یہِ بیٚیہِ۔ فرمان أمۍ کوٚر مےٚ بیٚیہِ تہِ عیالُک سوال، مےٚ ترٛاو یَلہٕ، مےٚ مہٕ نہِ نبی صٲبنہِ بارگاہہِ اندر۔ کٔژ دۄہ گٔے؟ فرمان ترٛیٚیِمہِ دۄہ آو بیٚیہِ۔ فرمان مگر ترٛیٚیِمہِ دۄہ ووٚنمَس، بہٕ ترٛاوَتھ نہٕ کینٛہہ، بہٕ نِمَتھ ژٕ ضروٗر۔ فرمان أمۍ کوٚر بیٚیہِ سوال، مےٚ ترٛوو یہِ بیٚیہِ یَلہٕ۔ ییٚلہِ وۄنۍ ژوٗرمہِ دۄہ تہِ آو، یہِ شخص یہِ ژوٗر کرنہِ آو، یہِ شخص بیٚیہِ۔ فرماوان مےٚ دوٚپمَس، آز مانہٕ نہٕ بہٕ کینٛہہ، آز ییٚمہِ چیٖزُک ژٕ سوال کرکھ، بہٕ مانَے نہٕ چٲنۍ سوال۔ کیٛاہ ژٕ چھُکھ نہٕ وۄنۍ سُدھران؟ اَکہِ تہِ دِژیمَے معٲفی، دۄیہِ تہِ دِژیمَے معٲفی، ترٛیٚیہِ تہِ دِژیمَے معٲفی، مگر ژوٗرمہِ بار دِمَے نہٕ بہٕ معٲفی کینٛہہ۔ فرمان یہِ ہسا لوٚگ، أمۍ ٲسۍ یہِ کٕنٕک بوٚرمُت، بھر بھر کے بھرنے لگا بوریوں میں۔ یہِ اوس أمۍ آسہٕ یِمن بورین منٛز یہِ پننیو یِمو دَسو سۭتۍ بوٚرمُت یہِ گلہٕ۔ فرماوان مےٚ تھوٚو یہِ گٔنڈِتھ، مےٚ تھوٚو یہِ گٔنڈِتھ۔ مےٚ دوٚپمَس، نہ، بہٕ ترٛاوَتھ نہٕ ژٕ آز کینٛہہ، بہٕ نِمَتھ ژٕ آز ضروٗر۔ فرمان أمۍ ووٚن مےٚ اورٕ، دوٚپُن، اے ابو ہریرہ، اگر مےٚ ژٕ یَلہٕ ترٛاوَکھ، بہٕ دِمَے ژےٚ وظیٖفہٕ اَکھ۔ کیٛاہ دِمَے؟ بہٕ دِمَے ژےٚ وظیٖفہٕ اَکھ۔ فرمان مےٚ دوٚپمَس، کیٛاہ وظیٖفہٕ؟ فرمان أمۍ دِژ مےٚ آیت الکرسی۔ یُس ہسا شۄنٛگن وِزِ آیت الکرسی پرِ، تٔمۍ سٕنٛدۍ سٲری غم تہٕ پریشٲنی کرِ دوٗر ذاتِ ذوالجلال حضرت اللہ۔ فرمان مےٚ دوٚپ، وَلہٕ کینٛہہ چھُنہٕ پرواے، یہِ ترٛاوَن بہٕ یَلہٕ، مگر بہٕ رَٹہٕ یہِ۔ دَپان، أمۍ دوٚپ مےٚ، شرط چھُ یہِ، بہٕ دِمَے تیٚلہِ ژےٚ اَکھ وظیٖفہٕ، مگر مےٚ تھٲیزِ اگر وعدٕ برابر۔ دَپان، مےٚ کوٚر أمِس وعدٕ، یہِ مےٚ کٔرِتھ، شاید دِنہِ یہِ کُس تام چیٖز، ییٚلہِ مےٚ أمۍ آیت الکرسی دِژ، مگر وعدٕ اوس مےٚ کوٚرمُت تہٕ مےٚ پیوٚو یہِ یَلہٕ۔ اَمہِ دۄہ کوٚرُن نا مُکمل ارادٕ۔ فرماوان، ییٚلہِ بہٕ اَمہِ دۄہ فجرس گوس، فجرُک وقت ووت وۄنۍ، بہٕ گوس نماز ادا کرنہِ دربار گاہِ محمد صلی اللہ علیہ وسلم۔ بہٕ ووتُس مسجد نبیَس اندر۔ فرمان نبی پاک صلی اللہ علیہ وسلمن دِژ نظر، دوٚپُن، "اے ابو ہریرہ، ژٕ چھُکھا کُنُے زوٚن، سُہ ژوٗر کتہِ چھُے؟" ہتا ژٕ چھُکھ ونان، نبی صٲبس چھنہٕ پتہٕے دِلس منٛز کیٛاہ چھُ، دِلُک حال چھُ زانان رسول کریم صلی اللہ علیہ وسلم کینٛہہ چانہِ وننہٕ مُطابق۔ مگر مےٚ وَن، یہِ چون دعویٰ کوٚت گوٚو تیٚلہِ؟ ہُتٮ۪ن ووٚنُے مےٚ، ہُتٮ۪ن وننس تام، تتھ منٛز کیٛاہ مسلہٕ چھُ؟ نبی صٲب کڑِ ہے گۄڈٕنیتھٕے یہِ نعرِ مُقدس نٮ۪بر۔ ییٚلہِ یہِ پتہ چھُ ابو ہریرہس یُس کتھ گٔے کتہِ؟ بند کمرس منٛز یتھ ژوٗرس تہٕ ابو ہریرس درمیان یہِ کتھ باتھ گٔے، یہِ تہِ چھُ زانان محمد رسول اللہ۔ ییٚلہِ یہِ چھُ زانان کائناتُک سردار، ییٚلہِ یہِ چھُ زانان اُمتُک غمخوار، نعلانِ مُقدسس چھُ از دٲرِتھ ناپٲکی، گندگی، یہِ چھُنہٕ زانان سون نبی کِہیٖنۍ۔ یہِ چھُنہٕ کِہیٖنۍ زانان۔ گوٚو کیٛاہ چانہِ عقلہِ؟ گوٚو کیٛاہ چٲنِس ایٖمانس؟ ژےٚ ووٚنُتھ نا، اگر ژٕ کٲنٛسہِ عام نفرس مُتعلق ونہکھ، سُہ چھُنہٕ زانان۔ اکھ کتھ ٲس، ایٖمانس پٮ۪ٹھ ترِ ہا نہٕ کٕہٕنۍ تہِ اثر، مگر یہِ چھُ حظ ذاتِ مُقدس محمد رسول اللہ۔ ییٚمہِ ساتہٕ یہِ تہِ بناوو نا اختلافُک مسلہٕ، ژٕ چھُکھ کافر۔ اَتی چھُ گژھان فٲصلہٕ، پنُن کُس چھُ تہٕ وۄپر کُس چھُ۔ یِم کتھٕ اَمہِ آیہِ اوس گفتگو کران کُس؟ ابو جہل۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہن کٔر نہٕ اَمہِ آیہِ کتھ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہن کٔر نہٕ اَمہِ آیہِ کتھ۔ صحابو کٔر نہٕ اَمہِ آیہِ بیان۔ ییٚلہِ یِتھۍ مسلہٕ ٲسۍ نا واتان، نبی صٲب اوس یِمن ونان، مےٚ ؤنۍ تو یتھ مسلس مُتعلق پتہ چھا؟ تِم کیٛاہ ٲسۍ تورٕ ونان؟ اکھ زانہِ خدا، بیٚیہِ زانہِ خداے سُنٛد۔ اللہ ورسولہ اعلم۔ یِہوٚے بخاری شریف چھُ گواہ۔ نبی صٲبن کوٚر اَکہِ دۄہ سوال پننٮ۪ن صحابن، اے میانیو صحابو، تۄہہِ چھا پتہ یہِ آفتاب ییٚلہِ غروب چھُ گژھان، یہِ گژھان کوٚت چھُ؟ یہِ چھُ بخاری الفاظ چھِ یِم۔ آفتابے چھُ غروب گژھان، یہِ گژھان کوٚت چھُ؟ یہِ کوٚر سوال، کم گژھِ کرٕنۍ؟ سوال کم گژھِ کرٕنۍ؟ صحابہ گژھِ کرٕنۍ نبی رحمتس سوال، گژھِ نا؟ مگر صحابو کوٚر نہٕ زٕہٕنۍ یہِ سوال اوٚتامَتھ۔ مگر نبی صٲبنٕے کوٚر یورے سوال۔ تۄہہِ چھو پتہ، یہِ آفتابے چھُ غروب گژھان، یہِ گژھان کوٚت چھُ؟ صحابی کیٛاہ گژھِ وَنُن؟ یہِ، یا تہِ اگر یِمن پتہ آسہِ، یہِ وَنن۔ مگر تیٚلہِ تہِ وَنن نہٕ۔ سون چھُ ایمان، اگر صحابن پتہ تہِ آسہِ ہا، بوٗزمُت تہِ آسہِ ہا، پتہ تہِ آسہِ ہا، مگر ییٚلہِ نبی صٲبن کوٚر نا سوال، صحابی ٹھہرن نہٕ واپس وننس، تِم کرن ژھۄپہٕ۔ دٔپِو کیٛازِ؟ اصوٗلے چھُ، اگر مےٚ کرِ کانٛہہ سوال، اگر مےٚ پتہ آسہِ، مےٚ چھُ امیُک جواب، یہِ چھُ اصوٗل، مےٚ چھُ امیُک جواب دیُن۔ مگر ییٚمہِ ساتہٕ بارگاہِ مصطفیٰ آسہِ، ییٚلہِ اَمہِ آیہِ کرِ کلام مبارک، محمد رسول اللہ فرمایہِ، تۄہہِ چھا پتہ یہِ آفتاب کوٚت چھُ گژھان؟ اَمہِ ساتہٕ اگر کٲنٛسہِ پتہ تہِ آسہِ، أمِس چھُ پنٕنۍ زبان تھاوٕنۍ۔ کیٛازِ؟ اگر ژےٚ اکھ جواب اوسُے نا پتہ، نبی صٲب ہیٚکہِ اَمی ساتہٕ سورُے بدلٲوِتھ۔ نبی صٲب ہیٚکہِ یہِ جوابٕے بدلٲوِتھ۔ کیٛازِ؟ ییٚمہِ ساتہٕ حجۃ الوداع کِس موقعس پٮ۪ٹھ چھُ رسول اللہ، کاش یہِ کتھ گٔژھ واتٕنۍ تٔمِس میٲنِس دوستس تام۔ یۄس اختلافُک مسلہٕ بنٲوتھن نبی صٲبٕنۍ ذات۔ بہٕ چھُسے ونان، رۄبن بنوو مختارِ کل محمد رسول اللہ۔ اگر سون نبی یژھِ، یہِ ہیٚکہِ رٮ۪تن ہُنٛد ناو تہِ بدلٲوِتھ۔ اگر سون نبی یژھِ، یہِ ہیٚکہِ مکہ تہٕ مدیٖنُک ناو تہِ بدلٲوِتھ۔ اگر سون نبی یژھِ، یہِ ہیٚکہِ ؤرین ہُنٛد ناو تہِ بدلٲوِتھ، رٮ۪تن ہُنٛد ناو تہِ بدلٲوِتھ۔ یہِ چھُ عقائدِ اہل سنتن منٛز عقیدٕ۔ مگر یہِ عقیدٕ چھُنہٕ اَسہِ گرِ ووٚنمُت، یہِ چھُ از ثٲبت از حدیث جناب محمد رسول اللہ، از فرمان محمد رسول اللہ صلی اللہ علیہ۔ ژےٚ کیٛاہ چھےٚ تَن سمجھ نبی صٲبٕنۍ ذات؟ ژٕ کَمہِ آیہِ چھُکھ یِوان اَتھ دربارَس اندر؟ اگر ژٕ اَمہِ آیہِ یِکھ نا، ییٚمہِ آیہِ ابو جہل آو، ژےٚ چھُے نہٕ کٕہٕنۍ حق واتان اَتہِ کَتھ کَرنُک۔ ژٕ چھُکھ تیٚلہِ تِتھَے پٲٹھۍ ازلی بدبخت، یِتھ پٲٹھۍ ازلی بدبخت اوس ابو جہل۔ ازلی بدبخت۔ اَتہِ چھُ میلان تٔمۍ سٕے، یُس پنٕنۍ سٲری الأدنیٰ، نبی صٲبنہِ نعلانِ مقدسٕچ خاک بٔنِتھ یی نبی صٲبنِس بارگاہس اندر، سُے چھُ بنان پتہٕ وقتُک بادشاہ۔ یُس اوٚت یی نا بادشاہ بٔنِتھ، سُہ چھُنہٕ بنان وقتُک بادشاہ۔ اوٚت چھُ گژھُن گدا بٔنِتھ۔ یُس گدا بٔنِتھ اتھ دربارس ژاو، سُے بنی وقتُک شاہ۔ بہرحال، تہٕ میانیو عزیٖزو، نبی صٲبن فرموو أتھۍ حجۃ الوداع کِس موقعس پٮ۪ٹھ، یومِ عرفہ چھُ چلان۔ کیٛاہ چھُ چلان؟ یومِ عرفہ چھُ۔ اَمی دۄہ چھُ نبی صٲب کران بیان پننٮ۪ن صحابن، اے میانیو صحابہ، تۄہہِ چھا پتہ آز کُس رٮ۪تھ چلان؟ یہِ کٔمۍ کوٚر بیان؟ جناب محمد۔ تۄہہِ چھا پتہ؟ مگر اَمہِ دۄہ کیٛاہ چھُ؟ یومِ عرفہ، عرفہ۔ ییٚمہِ دۄہ حٲج صٲب چھُ عرفاتس منٛز جمع۔ اہن حظ، اگر بہٕ تۄہہِ یہِ وَنہٕ، ییٚمہِ ساتہٕ یومِ عرفہ آسہِ، بہٕ وَنہٕ تۄہہِ، تۄہہِ چھا پتہ آز کُس رٮ۪تھ؟ تُہۍ دِیِو جواب، اہن حظ، آز چھُ ذی الحج۔ چھُنہٕ حظ ذی الحجسٕے منٛز چھُنہ حٲج صٲب گژھان یومِ عرفاتس اندر جمع؟ ہے، چھُنہٕ حظ؟ اَمہِ دۄہ چھُنہ نٔیِم ذی الحج آسان؟ نَو ذی الحج چھُ اَمہِ دۄہ آسان۔ اَمہِ دۄہ چھُنہ نَو ذی الحج آسان، اَمی دۄہ چھُ گژھان عرفاتس منٛز حٲج صٲب جمع۔ صحابین ٲس نہ پتہٕے تیٚلہِ یہِ چھُ یومِ عرفہ اَمہِ دۄہ، یِمے حج کرنہِ درٛامٕتۍ ٲسۍ۔ یِمو حج تہِ اوس ہیوٚتمُت اختتامس واتناوُن۔ یِمن ٲس نہ پتہٕے أسۍ کیٛاہ کرنہِ آے۔ اکھ صحابی ہیٚکہِ ہا نہ کھڑا گٔژھِتھ۔ صحابی کرن بیان، اَسہِ کٔر ژھۄپہٕ، اَسہِ دوٚپُس، نہ حظ، نبی صٲبن کوٚر سوال، تۄہہِ چھا پتہ آز کُس رٮ۪تھ چلان؟ فرموو، اَسہِ ٲس پتہ آز چھُ چلان ذی الحج، آز چھُ یومِ عرفہ، آز چھُ 9 ذی الحج۔ مگر فرموو، اَسہِ دوٚپ، نہ، بلکہِ نبی صٲبن یہِ رٮ۪تھٕے بدلوو۔ اَسہِ کٔر ژھۄپہٕ۔ اَسہِ کیٛاہ ووٚن؟ اللہ ورسولہ اعلم۔ اکھ چھُ علم خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسوٗلس صلی اللہ علیہ۔ وۄنۍ ٲسیا صحابی عقیٖدٕ وٲلۍ کِنہٕ بد عقیٖدٕ؟ کیٛاہ ٲسۍ؟ یِہوٚے عقیٖدٕ چھا ضروٗرت؟ یہِ عقیٖدٕ چھُ انشاءاللہ اہلِ سنت والجماعتس۔ یُس یِم کتجہِ لاگہِ کڑٕنۍ، یُس کتھن لاگہِ ژٲر دِنۍ، تہٕ وۄنۍ کتہِ ٲسٕے نبی صٲبس پتہ؟ وۄنۍ اگر کُنہِ دۄہ ثٲبت گوٚو، تیٚلہِ چھُکھ دپان یہِ ووٚن جبریٖلن۔ پانہٕ ٲس نہٕ نبی صٲبس پتہ، امہِ آیہِ چھِ یہِ پتہ، امہِ آیہِ اوس ابو جہل کران کتھ۔ امہِ آیہِ اوس کران ابو جہل کتھ۔ امہِ آیہِ اوس شیبہ عتبہ کران کتھ۔ امہِ آیہِ اوس کران عبداللہ بن ابی کتھ۔ اگر ژےٚ عاشق چھُے بنُن، اگر ژےٚ کلام چھُے رٹُن، اگر ژےٚ طریٖق چھُے رٹُن، تہٕ رٹ ابو بکر صدیق سُنٛد طریٖق۔ تیٚلہِ گژھکھ کامیاب۔ بہرحال، کتھ اوسُس بہٕ عرض کران یہِ۔ ابو ہریرہ فرماوان، فرموو، اوٚتام چھُ دِلسٕے منٛز مےٚ راے، اوٚتام چھُ دِلسٕے منٛز مےٚ راے، یہِ چھُ مےٚ دِلسٕے منٛز یہِ حال، یہِ چھُ ژوٗرس تہٕ مےٚ درمیان یہِ کتھ گٔمٕژ بنٛد کمرس منٛز۔ مگر ییٚلہِ بہٕ اوٚتن آس، ییٚلہِ بہٕ نبی صٲبنِس بارگاہس منٛز آس، ییٚلہِ بہٕ مسجد نبیَس منٛز ژاس، زن تہِ اوس نبی صٲب مے پیاران۔ نبی صٲبن دِژ نظر، نظر ترٲوٕن مےٚ کُن، دوٚپُن، اے ابو ہریرہ، ژٕ کیازِ کُنُے، بیٛاکھ کتہِ تھوٚوتھن؟ تہٕ یہِ وۄنۍ دِلسٕے منٛز ابو ہریرس اوس، أمۍ نے کٲنٛسے یہِ ووٚنمُت اوس نہٕ، مےٚ وَن یہِ کِتھ پٲٹھۍ زون رسول کریٖمن صلی اللہ علیہ وسلمن۔ ییٚلہِ یہِ چھُ مےٚ سٲنِس محبوٗبس پتہ، ییٚلہِ یہِ چھُ پتہ چٲنِس تہٕ میٲنِس محبوٗبس، نہ آز چھُ نعلانِ مُقدسن گندگی لٲرِتھ، اَمہِ نِش کتہِ چھُ بے خبر محمد رسول اللہ؟ یہِ چھُنہٕ اَکُے حدیث کینٛہہ، اَمہِ خٲطرٕ گژھِ مگر ٹایم آسُن، وٕنکیٚن چھُنہٕ یہِ موضوع۔ بہرحال، اتی کوٚر مےٚ عرض، میانہِ محبوٗب، بہٕ نہ حظ ترٛاوٕ ہا نہٕ سُہ یَلہٕ کینٛہہ، بہٕ ترٛاوٕ ہا نہٕ سُہ یَلہٕ کینٛہہ، مگر تٔمۍ کوٚر میعادُک سوال، بیٚیہِ ما ووٚن نَے کینٛہہ؟ اہن حظ، بیٚیہِ دِژنم یہِ آیت الکرسی، یہِ دیُتمُت چھُنَے تہِ چھُے پوٚز، یہِ دیُتمُت چھُنَے تہِ چھُے پوٚز۔ ہے، وۄنۍ گوٚژھ نا یِہوٚے ژوٗرٕے وَنُن، یہِ وۄنۍ گوٚژھ نا ابو ہریرہ وَنُن، یہِ کُس اوس، یہِ گوٚژھ نا وَنُن۔ نبی صٲبس ما چھِ وۄنۍ بظٲہِر أمِس پتہٕے۔ نبی صٲب فرماوان، یُس ہا ژےٚ أمۍ وظیفہٕ دیُتنَے، یہِ چھُے برحق وظیفہٕ، مگر ژےٚ چھےٚ یا پتہ ترٛٮ۪ن دۄہن کٔمِس سۭتۍ اوسُکھ کتھ کران؟ نہ حظ، مےٚ نہ حظ پتہٕے۔ یہِ چھا ابو ہریرس پتہ؟ ابو ہریرس چھِ یِژٕے یٲژ پتہ، نفر آو، أمۍ لوگ کٕنٕک برُن بۄہرٮ۪ن۔ أمِس سۭتۍ کیٛاہ کلام گوٚو، یہِ چھُ ابو ہریرہ زانان۔ مگر یہِ نہٕ ژوٗرن تہِ ووٚن، یہِ نہٕ ژوٗرن تہِ ما ووٚن أمِس حقیٖقت بہٕ کُس چھُس؟ ہے، ما ووٚننس۔ ژوٗرن ووٚن یُتُے یوت، مےٚ چھُ عیال، مےٚ ترٛاو یَلہٕ۔ باقٕے ما ووٚننس کِہیٖنۍ۔ مگر وۄنۍ چھُ سون نبی تہِ تہِ زانان، یہِ ژوٗرٕ سٕے ٲس پتہ ٲس، یہِ نہٕ ابو ہریرہس تہِ ترٛٮ۪ن دۄہن فِکری توٚر۔ فرماوان، نہ حظ، مےٚ کتہِ چھِ پتہ سُہ اوس کُس؟ دوٚپنم، فرماوان، مےٚ فرموو رسول کریٖمن، بہٕ اوس سُہ کُس، سُہ اوس سُہ یِمن ترٛٮ۪ن دۄہن، یِمن ترٛٮ۪ن دۄہن ییٚمِس نفرس سۭتۍ ژےٚ کتھ کٔرٕتھ، کلام کوٚرُتھ، سُہ اوس سُے شیطان۔ وۄنۍ چھا نبی زانان؟ ہاں؟ اگر دپکھ نا، یہِ ووٚن جبریٖلن یہِ خبر کٔمِس؟ یہِ ونان، یہِ مےٚ کیٛاہ وَنہِ، ییٚلہِ پھسان چھُنہ کُنہِ جایہِ، پتہٕ چھُ ونان جبریٖلن ووٚن۔ وۄنۍ اگر دپن، یہِ ہسا ووٚن جبریٖلن، یہِ ہسا ووٚن نبی صٲبس ٲس نہٕ پتہ، بہٕ دپس یورٕ میانہِ عزیٖزٕ، ییٚلہِ جبریٖلس یہِ پتہ، جبریٖل چھُ نالانٕچ خبر دِوان رسول کریٖمس۔ اگر نالانس آسہِ گنٛدگی لٲرِتھ، امِچ خبر چھُ جبریٖل دِوان، یعنی سُہ چھُ خٲدِم نبی صٲبنہِ بارٕ۔ اگر خٲدِمس یہِ پتہ آسہِ، آقاہس آسہِ نہٕ پتہ۔ بہرحال، اللہ تعالیٰ کٔرِن اَسہِ تہِ ہدایت، اللہ تعالیٰ کٔرِن تمامن ہدایت۔ معزز سامعین، ہمیشہِ گژھِ یاد تھاوُن، یۄس نبی صٲبٕنۍ ذات چھےٚ نا، یہِ چھُ ادبُک، اَتہِ چھُ ادبُک معاملہٕ۔ بس، ییٚمہِ آیہِ ادب کوٚر اختیار، ادب، ادب۔